تُہۍ فرمٲیتو پننہِ زبٲنۍ کہِ فقیٖری ہٕنٛدِس عالمس منٛز کیٛاہ چھُ جان؟ فقیٖری ہٕنٛدِس عالمس منٛز چھُ جان یِہوٚے کتھ، سُہ بنہِ نہٕ توٚتام فقیٖر کینٛہہ، یوٚتام نہٕ یادِ خۄداے کرِ۔ فقیٖر سٕنٛز بُنیاد چھِ اصلی یادِ خۄداے۔ بیٚیہِ چھُس بنان سُے فقیٖر یس غذایہِ حلال وجوٗدس منٛز واتہِ۔ اگر غذایہِ حلال ووتُس نہٕ، دۄہس راتس روٗزتن سُہ وظیٖفہٕ پران، تمہِ سۭتۍ اندٮ۪س نہٕ کینٛہہ۔ باقٕے گوٚو اکھ کتھ، یِتھ پٲٹھۍ پوشیٖدٕ پرٛٮ۪تھ کانٛہہ چیٖز چھُ، تِتھ پٲٹھۍ گژھِ آسٕنۍ أکِس فقیٖرس نِش، فقیٖر سٕنٛدۍ یِم چیٖز چھِ، یِم چھِ راز، سِر۔ یِم چھِ سِر۔ یہِ چھُنہٕ شریعتُک مسلہٕ کانٛہہ تہِ ننہِ پٲٹھۍ چھُ، یہِ شریعتس منٛز چھُ۔ أسۍ وٕچھو اوم دۄد، أسۍ وٕچھو اوم دۄد۔ اومِس دۄدس منٛز چھِ تھٔنۍ، مگر سُہ ما چھُ عامس یِوان بوزنہٕ؟ یِتھے پٲٹھۍ چھُ شریعتس منٛز فقیٖری، مگر اکھ چیٖز چھِ کتھ، تتھ گژھِ زوراوان وول آسُن، تتھ گژھِ مندن وول آسُن، ادٕ نیرِ حقیٖقت، تتھ منٛز حقیٖقت چھےٚ کیٛاہ۔ پتہٕ اگر زن وۄنۍ کانٛہہ زانہِ سُہ، تٔمِس گژھِ آسُن توٚندوٗرٕ تیُتھ، یُتھ تتھ سُہ کٲرِتھ کارِ تہٕ بنایس گٮ۪و۔ ساسہٕ بٔدٮ۪ن تہٕ لچھِ بٔدٮ۪ن ؤرین روزِ موٗجوٗد، دۄدرِ نہٕ زانٛہہ۔ یِتھے پٲٹھۍ چھُ یہِ کتھ، یُس فقیٖری ہُنٛد عالم چھُ، یہِ چھُ راز۔ گوٚو اَمیُک وجہ چھُ، یہِ راز معلوٗم کرنہٕ خٲطرٕ گژھِ گۄڈٕنیتھ آسُن، أمِس گژھِ فقیٖرس کُن سرخم گژھُن۔ سرخم گژھِ فقیٖرس پتہٕ۔ پتہٕ زانہِ أمِس یہِ راز، کیٛازِ یہِ چھُنہٕ کِتابن منٛز کینٛہہ۔ بوٗزِو تُہۍ، أسۍ ٲسۍ وُنہِ پران، چھی فنا فی شیخس سۭتۍ تجلا، گژھ فنا فی رسول، پتہٕ گوٚو فلا۔ مگر بقہس واتکھ ہنہِ ہنہِ ژیٖری، کینٛہہ نتہٕ کینٛہہ چھے فقیٖری۔ وۄنۍ چھُ اتھ سوال یہِ کتھ، یہِ زن یہِ یوٚتَتھ تام نہٕ کانٛہہ شخص تہِ، کانٛہہ طٲلب تہِ فنا فی شیخ حٲصِل بنہِ تہٕ تس حٲصِل گژھِ۔ فنا فی شیخُک منزل حٲصِل گژھٮ۪س نہٕ کینٛہہ۔ سُہ چھُ دربدر ییٚتہِ تہِ تہٕ تتہِ تہِ۔ اگر ذرا بر گژھٮ۪س بے ادبی، توٚروٕ فِکرِ، سُہ مۄکلیو عمرِ ہٕنٛدِ عبادت نِش۔ سورُے یَس بخشن، مگر خۄداے سٕنٛدِ مدتہٕ سۭتۍ بخشس نہٕ پتہٕ فقیٖر۔ فقیٖرن نیوٗ فٲصلہٕ، سُہ چھُنہٕ واپس یِوان پتہٕ کینٛہہ۔ یا پننی بے ادبی گژھٮ۪س، سُہ مۄکلیو عمرِ ہٕنٛدِ خٲطرٕ، تٔمۍ ٲسۍتن کرور بود۔ کیٛازِ؟ تتھ چھُ وجہ۔ فقیٖرس چھُ گۄڈٕنۍ پنُن پان بناوُن، پننِس پانس منٛز یِم ٲلۍ یِمن ذِکرن تہٕ سیٖرن کرٕنۍ۔ پتہٕ چھُ ہُمِس دِوان، دپان چھُس، "ہتہٕ سا یہِ۔" رژھِ رژھِ بران۔ رژھِ رژھِ بران۔ یُس نہٕ، أمِس چھِ زٕ منزل کرٕنۍ طے آسان فقیٖرس۔ فقیٖرس چھِ پانس زٕ منزل کرٕنۍ طے۔ گۄڈٕنیُک منزل چھُ أمِس چھُ پنُن پان بناوُن۔ یوٚتَتھ تام نہٕ مکان بنایہِ، بنہِ تتھ، اَژِ کُس تتھ اندر؟ تمہِ پتہٕ چھُس ادٕ بیٛاکھ بناوُن، یوٚتام، مطلب، یوٚتَتھ تام نہٕ کٲرۍ گر بنہِ۔ سُہ کیٛاہ مکان ہیٚکہِ بنٲوِتھ؟ سُہ کیٛاہ کانٛہہ چیٖز؟ سُہ ہیٚکہِ نہٕ کانٛہہ کٲمٕے کٔرِتھ۔ یِتھَے پٲٹھۍ یہِ چھُ اکھ پوشیٖدٕ کارا اکھ فقیٖرس نِش، یوٚتام نہٕ یہِ کٲرۍ گر مُکمل امیُک بنیومُت آسہِ۔ حضرت مولائے رومی رحمتہ اللہ علیہ چھِ لیکھان دوٚیمِس دفترس منٛز گۄڈٕنِچی یِہوٚے کتھ، اگر ہسا ژےٚ کانٛہہ کسب چھُے ہیوٚچھُن، ژٕ کر سا کٲرۍ گرس نِش گژھنس منٛز وساطت۔ کتہِ تام چھُ سٕژ آسان، مےٚ چھُ سٕژ کار، مطلب، شوق ہیٚچھنُک، بہٕ چھُسن نہٕ یہِ سٕژٕے زانان۔ وۄنۍ چھُ أمِس یہِ درمیان دار، وابتغوا الیہ وسیلہ، یہِ چھُ سۭتۍ تُلُن۔ یہِ ہایس اکھ کارخانہٕ کتہِ چھُ۔ تہٕ بیٚیہِ ہایس یہِ کٲسِب، کرٮ۪س کٲرۍ گرس حوالہٕ۔ دپٮ۪س، ییٚمِس کر سا کیٛاہ دٔلیٖل چھےٚ، گژھِ تس سُہ حوالہٕ۔ مطلب میون چھُ اکھ چیٖز یہِ کتھ، توٚتَتھ تام انسان بنان چھُنہٕ کینٛہہ، یوٚتَتھ تام نہٕ سُہ سرخم یوٚتام نہٕ سرخم سُہ کرٮ۪س۔ شیخ شیرازی رحمتہ اللہ علیہ چھِ فرماوان، ایسا، علمِ باطن مسخ است علمِ ظاہر شیر، کی شود بے شیر مسخ، کی شود بے پیر پیر۔ نہ بنہِ دۄدٕ بغٲر تھٔنۍ کُنہِ، نہ بنہِ پیٖرٕ بغٲر پیٖر کانٛہہ۔ مگر ٲخری چھُ یہِ کتھ ٲخرس پٮ۪ٹھ ونُن، یوٚتَتھ تام حساب چھُ، أسۍ ٲسۍ وُنہِ پران اتھ ظلمات چے اتھ گۄپھِ منٛز۔ اژ کھٔج تہٕ کر سامان سنٛز، کھُچ کھُچ قدم تُل کھۄر ژٕ موٗر، ہر دم روزِتھ با حضوٗر۔ أمِس گژھِ نہٕ سُے طٲلب چھُ مُکمل یس تصوری شیخ میلہِ۔ حٲصِل گژھِ۔ سُے گوٚو فنا فی شیخ بنُن۔